السلام علیکم بچو، یہِ چھُ کلاس 8 کشمیری تہٕ سانہِ سبقُک ناو چھُ نستہٕ پھُپھٕج۔ اَسہِ پوٚر راتھ اکھ پیراگراف تہٕ اَتہِ پٮ۪ٹھ کرو أسۍ شروٗع۔ اَسہِ پوٚر اوٚتام زِ نبہٕ تہٕ حبہٕ ٲسۍ بارٕنۍ، نبہٕ اوس نہٕ جکھن وول کینٛہہ، نبہٕ اوس یِہوٚے بیٚہوال۔ اَوَے گوٚو سُہ أکِس خۄجَس موہنی گٔری کرنہِ۔ خۄجَن تھوٚوُس شرط، دوٚپنَس، "اگر ژَکھ کھٔژٕے تہٕ بہٕ ژَٹَے نَس۔" نبَس کھٔژ اَکہِ دۄہ ژَکھ، ییٚلہِ ہُمۍ ووٚنُس، دان لاگان لاگان أنۍ زِ سیُن تہٕ زیُن اورَے۔ أمۍ دوٚپُس، "نہ حظ، بہٕ کَتہِ اَنہٕ ہا؟" تَتھ پٮ۪ٹھ کھٔژ نبَس ژَکھ تہٕ نبَس آیہِ نَس ژَٹنہٕ، ژٔٹٕس خۄجَن تہٕ نبہٕ آو اَمہِ پَتہٕ گَرٕ۔ تہٕ وۄنۍ چھُ اَسہِ اَمہِ برٛونٛہہ کُن پَکُن۔ نبہٕ ووت ودان ودان گرٕ۔ دپان نبہٕ ہسا آو ودان ودان وۄنۍ گرٕ۔ حبن ییٚلہِ تسُنٛد یہِ حالہِ بد بوٗز تہٕ درٛاو خۄجس انتقام ہینہِ۔ دپان حبن، تٔمۍ سٕنٛدۍ بٲے، ییٚلہِ أمِس بٲے سُنٛد یہِ نبُن حالہِ بد بوٗز تہٕ یہِ ہسا درٛاو خۄجس انتقام ہینہِ، یعنی بدلہٕ ہینہِ۔ خۄجس کوٚرُن نہٕ شکھٕے زِ شوٹھ چھُ نبس بوے۔ دپان خۄجس کوٚرُن نہٕ یہِ شک کینٛہہ کہِ بہٕ کیٛاہ چھُس نبُن بوے۔ خۄجن روٚٹ وۄنۍ حبہٕ طلبس تہٕ شرط روٗدۍ زِ دۄہس کٲم کٔرِتھ شامن کھٮ۪ن چٮ۪ن تہٕ زالُن اَنُن۔ دپان خۄجن ہسا روٚٹ وۄنۍ حبہٕ، یعنی نبُن بوے، طلبس تہٕ شرط روٗد یِہوٚے زِ دۄہس چھِ کٲم کرٕنۍ، شامس چھُ اَنُن سیُن تہٕ زیُن اورَے۔ بیٚیہِ اگر حبس ژکھ کھسہِ، تس تہِ یِیہِ نس ژٹنہٕ۔ دوٚپنس، بیٚیہِ اگر ژےٚ ژکھ کھسی، ووٚنُس خۄجن حبس، دوٚپنس، اگر ژےٚ ژکھ کھسی، ژےٚ یی تیٚلہِ نس ژٹنہٕ۔ حبن ووٚن خۄجس، "خۄجہٕ صٲب، مےٚ حظ چھِ یِژھے پھی رژھا اکھ۔" دپان حبہٕ ووٚتھ تہٕ ووٚنُن خۄجس، دوٚپنس، "مےٚ حظ چھُ یِہوٚے شک رژھا اکھ۔" پھی گوٚو شک۔ "شامن آسہٕ بہٕ کھٮ۪ن چٮ۪ن تہٕ زالُن انان، مگر اسہِ دۄیو منٛز ییٚمِس أکِس ژکھ کھسہِ، تٔمِس ژٹو نس۔" دوٚپنس، بہٕ ہسا انن شامس زیُن تہِ تہٕ سیُن تہِ، مگر شرط چھُ یہِ، اگر دۄیو منٛز، ژےٚ تہٕ مےٚ منٛز، اگر کٲنٛسہِ أکِس ژکھ کھسہِ، تٔمِس یی نس ژٹنہٕ۔ مےٚ کھسہِ تہٕ ژٕ ژٔٹۍ زٮ۪م نس، ژےٚ کھسی تہٕ بہٕ ژٹے نس۔ دوٚپنس، اگر خۄجہِ صٲب ژےٚ کھٔژٕے ژکھ تہٕ بہٕ ژٹے ژےٚ نس، اگر مےٚ کھسہِ ژکھ تہٕ ژٕ ژٔٹۍ زِ مےٚ نس۔ خۄجن مانیو نہٕ گۄڈٕ، مگر ٲخٕر مونُن، یہِ سوٗنٛچِتھ زِ بہٕ ژٹہٕ أمِس گۄڈٕنِکے دۄہ نس تہٕ مےٚ کیٛاہ نۄقصان چھُ۔ چوٗنٛکہِ خۄجہِ اوس چالاک، گۄڈٕ مانہِ ہا نہٕ کینٛہہ، پتہٕ پیوس مانُن، مگر پنٕنۍ چالاکی کِنۍ سوٗنٛچُن، دوٚپُن، بہٕ ژٹہٕ أمِس گۄڈٕنِکی دۄہ نس تہٕ أمِس کتہِ دِمہٕ بہٕ موقعہٕ، مےٚ چھُنہٕ نۄقصان اَمہِ سۭتۍ کینٛہہ، تہٕ مونُن یہِ شرط۔ اَمہِ پتہٕ پگاہ ییٚلہِ حبہٕ داند ہٮ۪تھ کھہس کُن درٛاو، خۄجن دوٚپُس، "مےٚ چھِ تیٖر زٕ پانٛژھ، یِم تہِ نِتکھ اوٗرۍ۔" دپان، صُبحس پتہٕ ییٚلہِ حبہٕ درٛاو داند لاگنہِ کھہس پٮ۪ٹھ، خۄجن دوٚپُس، "مےٚ چھِ تیٖر زٕ پانٛژھ، یِم تہِ نِکھ رچھنہٕ خٲطرٕ۔ داند تہِ وایکھ تہٕ تیٖرن تہِ دِکھ نظرا نظرا۔" دوٚپنس، اکھ وایکھ داند، بیٚیہِ دِکھ تیٖرن نظرا نظرا، اپٲری رچھِ۔ حبن دِتۍ پھرٛاٹھ پونٛشہِ تہٕ کوٚڑُن تھکھا۔ دپان، حبہٕ چھُ داند لاگان، پھرٛاٹھ زٕ پانٛژھ دِتِن، دیُتُن تھکھ۔ پتہٕ گوٚو تہٕ مورُن کٹھا اکھ۔ دپان، امہِ پتہٕ گوٚو ژھُنُن کٹھ اکھ مٲرِتھ۔ الہٕ بٲنۍ پھُٹرٲوٕن تہٕ کٔرٕن زِنۍ یٔڑ تیار۔ دپان، الہٕ بٲنۍ یۄس ٲس، ییٚمہِ سۭتۍ داند اوس وایان، یہِ ژھٕنِن پھُٹرٲوِتھ تہٕ بنووُن زیُن اتھ۔ بانس أکِس منٛز تُلُن آبہٕ سیرا تہٕ درٛاو واپس۔ دپان، کۄلہِ منٛز تُلُن آب أکِس بانس منٛز تہٕ درٛاو واپس۔ خۄجہِ، "اوٚنُتھ ژےٚ کھٮ۪ن چٮ۪ن تہٕ زالُن؟" دوٚپنس، "ژےٚ اوٚنتھا کھٮ۪ن چٮ۪ن تہٕ زالُن؟" ووٚنُس خۄجن۔ حبہٕ، "اہن حظ، کٹھ اوٚنمَے مٲرِتھ، الہٕ بٲنۍ أنِمَے پھُٹرٲوِتھ تہٕ آب اوٚنمَے کۄلہِ ہُنٛد۔" حبہٕ ووٚتھُس، دوٚپنس، "اہن حظ اوٚنمَے، کٹھ اوٚنمَے مٲرِتھ، یہِ گوٚوُے سیُن، الہٕ بٲنۍ أنِمَے پھُٹرٲوِتھ، یہِ گوٚوُے زیُن، بیٚیہِ اوٚنمَے کۄلہِ ہُنٛد آب۔" خۄجن ووٚنُس دندس تل اونٛگٕج ترٛٲوِتھ۔ دپان، خۄجس گوٚو پننہِ جایہِ یہِ أنٛدٕرۍ کِنۍ، یہِ ہسا یہِ کھوٚتُس جہلٕے، مگر اظہار کوٚرُن نہٕ کینٛہہ۔ تہٕ ووٚننس، کیٛاہ ووٚننس؟ "بڑٕ عجیٖب موہنِوا چھُکھ ژٕ۔" دوٚپنس، "ہے، ژٕ چھُکھ بڑٕ عجیٖب نفر۔" حبہٕ خۄجہِ سٕنٛز کتھ ژٔٹِتھ، حبن ووٚنُس در جواب، "گوٚو میٲنِس کارس پٮ۪ٹھ کھٔژٕے ژےٚ ژکھ۔" أمِس چھُنہ یی غرض۔ دوٚپنس، "گوٚو میانہِ کامہِ پٮ۪ٹھ کھٔژٕے ژکھ، ژےٚ کھوٚتُے جہل۔" خۄجہِ ووٚتھ واپس، "نہ نہ، ژکھ کھٔژٕم نہٕ، مگر یِتھیو کارو سۭتۍ ہے مےٚ گرے وٲران گژھِ۔" دوٚپنس، "نہ ژکھ۔" خۄجن ووٚنُس، دوٚپنس، دپان خۄجن ووٚنُس، دوٚپنس، "ہے نہ، ژکھ کھٔژٕم نہٕ کینٛہہ، کیٛازِ أمِس چھُنہ پان بچاوُن، مگر یہِ ژٕ کار کران چھُکھ، امہِ سۭتۍ گژھِ میون گرٕ وٲران۔" حبن ووٚنُس اسان اسان۔ دپان حبہٕ ووٚتھ تہٕ ووٚننس اسان اسان، نہ حض، مےٚ دوٚپ ژےٚ ما کھٔژٕے ژکھ، گرٕ بجا تھاوُن گٔے میٲنۍ کٲم۔ حبن ووٚنُس در جواب، دوٚپنس، ہے، مےٚ باسیو ژےٚ کھٔژٕے ژکھ۔ نتہٕ کیٛاہ، گرٕ بجا تھاوُن، گرٕ آباد تھاوُن گٔے میٲنۍ کٲم۔ حبہٕ لوٚگ وۄنۍ خۄجس پوٗرٕ پٲٹھۍ پتہٕ، چوٗنٛکہِ حبس چھُ ہیوٚن خۄجس انتقام، دپان یہِ لوٚگ أمِس پوٗرٕ پٲٹھۍ وۄنۍ پتہٕ۔ گرا لوٚگ پُرن پرٛاٹنہِ، گرا ہیٚتِن بانہٕ پھُٹراوٕنۍ۔ دپان منٛزٕ لوٚگ یہِ پُرن پرٛاٹنہِ، منٛزٕ لٔگِن بانہٕ پھُٹراوٕنۍ۔ یعنی پُرن چھِ ونان تتھ، ییٚتٮ۪ن جاے بناونہٕ یِوان چھِ۔ شۄنٛگنہٕ وِزِ لوٚگ کٲم کرنہِ تہٕ کامہِ وِزِ شۄنٛگنہِ۔ دپان ییٚمہِ ساتہٕ شۄنٛگُن اوس، تمہِ ساتہٕ اوس یہِ کٲم کران، ییٚمہِ ساتہٕ کٲم ٲس کرٕنۍ، تمہِ ساتہٕ اوس شۄنٛگان، یعنی یہِ اوس ادلہِ بدل کران۔ خۄجہِ اوس زورے جگرٕ کٔرِتھ۔ دپان خۄجہِ ہسا اوس زورے وۄنۍ جگرٕ کٔرِتھ۔ پرٛٮ۪تھ وِزِ اوس حبس دپان، مےٚ چھنہٕ ژکھ کھسان۔ مگر ہر ساتہٕ اوس حبس دپان، مےٚ چھُنہٕ جہل کھسان کینٛہہ، کیازِ پان اوس بچاوان۔ اکہِ دۄہ دیُت دستار پِلناوان پِلناوان حبن خۄجس ترُک۔ دپان اکہِ دۄہ ہسا تُل حبن دستار، پِلنووُن خۄجس، دستار پِلناوان پِلناوان دیُتنس سٕژنہِ سۭتۍ ترُس۔ خۄجس آو جانہِ منس پٮ۪ٹھ تہٕ دوٚپنس، دپان خۄجس کھوٚت جہل تہٕ ووٚننس، ژٕ چھُکھ نہٕ پننٮ۪ن جامن منٛز۔ دوٚپنس، ژٕ چھُکھ گوٚمُت باورٕ، ژٕ چھُے نہٕ پانس تام روٗدمُت کینٛہہ۔ ووٚنُن حبس، بلاے چھے کھورن تل وٲژمٕژ، یعنی مُصیٖبت چھُے تیار۔ بلاے کھورن تل واتُن گوٚو مُصیٖبت یُن۔ دوٚپنس، ژےٚ چھے بلاے وٲژمٕژ کھورن تل۔ اہن حض، تہٕ مےٚ کیٛاہ زن کوٚر؟ گوٚو ژےٚ کھٔژٕے ژکھ۔ حبن ووٚنُس در جواب۔ دپان حبن ووٚنُس در جواب، دوٚپنس، نہ حض، مےٚ نے کوٚر کِہیٖنۍ، تَمیُک مطلبٕے گوٚو ژےٚ کھٔژٕے ژکھ۔ نہ، نہ، ژکھ کھٔژٕم نہٕ، مگر ژٕ چھُکھ کران تہِ تٔتھۍ لایق۔ خۄجن ووٚنُس۔ دپان خۄجن ووٚنُس واپس، دوٚپنس، ہے نہ، ژکھ کھٔژٕم نہٕ کینٛہہ، کیازِ خۄجہِ چھُنہ پان بچاوان، مگر ژٕ چھُکھ کرنٕے تٔتھۍ لایق۔ گوٚو نا، ژےٚ چھے ژکھ کھٔژمٕژ۔ حبن ووٚنُس۔ دپان حبہٕ ووٚتھ، حبہٕ چھُ ہِتس زاگان، أمِس چھُ بٲے سُنٛد انتقام ہیوٚن۔ دپان حبہٕ ووٚتھ تہٕ ووٚنُس، دوٚپنس، نہ، نہ، ژٕ چھُکھ غلط ونان، ژےٚ چھے ژکھ کھٔژمٕژ، جہل چھُے کھوٚتمُت۔ خۄجہِ اوس وُنہِ جواب سونٛچٲنی زِ حبہٕ گوٚو یا شاہ کٔرِتھ تھوٚد ؤتھِتھ، چندٕ منٛز کوٚڑُن کھوٗر تہٕ تھپہِ تھارِ نیٖنس نس ژٔٹِتھ۔ دپان خۄجس اوس وُنہِ جواب وننَے، یہِ اوس سونٛچنٕے جواب، بہٕ کیٛاہ جواب دِمہٕ أمِس۔ دپان حبہٕ ووٚتھ أتھۍ دوران تھوٚد، چندٕ منٛز کوٚڑُن کھوٗر تہٕ جلدی جلدی نیٖنس نس ژٔٹِتھ خۄجس۔ خۄجس روٗز بٕتھِس پٮ۪ٹھ نستہٕ پھُپھٕج تہٕ بس۔ دپان خۄجس تہِ روٗز نبٕنۍ پٲٹھۍ سۄے نستہٕ پھُپھٕج بٕتھِس پٮ۪ٹھ، یِتھ پٲٹھۍ نبس بٕتھِس پٮ۪ٹھ نستہٕ پھُپھٕج روٗز۔ یہِ اوس سون سبق، یتھ ناو اوس نستہٕ پھُپھٕج۔ یہِ اوس مزاحیہ اکھ لُکہٕ کتھ اکھ۔ تہٕ اسہِ مۄکلو آز یہِ سبق، انشاءاللہ الرحمن۔ پگاہ پرو أسۍ زان، یُس زن بۄنہٕ کنہِ لیکھِتھ چھُ زان، اتھ متعلق، تہٕ امہِ پتہٕ کرو أسۍ امِکۍ سوال۔ باقٕے والسلام۔